السلام علیکم۔ مےٚ چھِ واریاہ سوال یِوان MBBS related, MBBS in Turkey. یُس مےٚ اَمہِ برونٛٹھ تہِ ووٚن، یُس ٹرکی سکالرشِپ چھِ، اَتھ چھِ MBBS خٲطرٕ ایپلاے کرنہٕ خٲطرٕ تۄہہِ ٹُویلتھَس منٛز 90 پٕلَس مارکٕس ضوٚرَتھ۔ تہٕ اِوٕن اگر تۄہہِ 90 مارکٕس چھُو آسان تہِ، بہٕ چھُس کران سجسٹ کہِ تُہۍ مہ کٔرِو ایپلاے کِہیٖنۍ، کیٛازِکہِ یِم چھِ کران جنرلی 95، 96، 97، یِم چھِ گژھان مُشکِل سان سِلیکٹ۔ کیٛازِکہِ اَسہِ اوس ریٖسٮ۪نٛٹلی، مےٚ تہِ کٔرۍ واریاہ بَچو میسیج، تَتھ منٛز چھِ لگ بگ پانٛژھ شےٚ یِمَن 98% چھِ، کینٛہہ چھِ یِمَن 90% چھِ۔ کیٛازِکہِ یِم MBBS seat یِم چھِ واریاہ لِمِٹِڈ آسان، تَمہِ کِنۍ چھِنہٕ ہٮ۪کان پاسِبٕل گٔژھِتھ یِم کَرَن سارنٕے سِلیکٹ۔ سپوز اگر 10 نفرو ایپلاے کوٚر، زٕ سیٖٹہٕ چھِ، یِم کَرَن اوبویسلی 98، 99 والٮ۪ن سِلیکٹ۔ یِم 90 وٲلۍ چھِ، تِمَن گژھِ نہٕ سِلیکشَن کِہیٖنۍ۔ تَمہِ کھۄتہٕ بہتر چھِ یِمَن 90% چھِ، تِم کٔرِنۍ بیٚیہِ کُنہِ کورس خٲطرٕ ایپلاے، یُس یِمَن شوق آسہِ کرنہٕ خٲطرٕ وِدآوُٹ MBBS، کیٛازِکہِ MBBS چھِ واریاہی مُشکِل یَتھ سکالرشِپ تھرٛوٗ ایپلاے کَرُن۔ بیٚیہِ چھُ کران سارنٕے گُزٲرِش، جلدی جلدی مہ کٔرِو ایپلاے کِہیٖنۍ، وٕنہِ چھِ 35 دۄہ بقایات، تُہۍ پیٲرِو آرام سان وٕچھِو۔ بیٚیہِ یِن کینٛہہ خاص ویٖڈیو، یَتھ منٛز أسۍ ایٚکٕسپٲرٹ اَنون، تِم وَنَن کِتھ کٔنۍ چھِ ایپلاے کَرُن، لیٹر آف اِنٹرنٹ منٛز کیٛاہ چیٖز تھاوُن خیال، کٕم یوٗنیورسٹی کَرَن سِلیکٹ۔ تہٕ اسی لیے صبر کٔرِو۔ بیٚیہِ چھِ کینٛہہ اِشوٗز آمٕتۍ ویب سایٹ سۭتۍ، خاص طور پر یُس ٹرکی ایٚکٕسپیٖریَنس چھِ، تَتھ منٛز چھِ واریاہ لُکَن گژھان پرٛابلِم یِوان کِرٛییٹ کَرنہٕ۔ تہٕ سُہ چھُنہٕ مسلہٕ کینٛہہ، تُہۍ کٔرِو تھوڑا صبر، ٹایم چھُ وٕنہِ واریاہ، بامبرٕنچ چھِنہٕ ضوٚرَتھ کینٛہہ۔ بیٚیہِ مہ کٔرِو وٕنہِ ایپلاے کینٛہہ، کم سے کم پیٲرِو اَکھ زٕ ہفتہٕ۔ تہٕ بہٕ چھُس کران تۄہہِ سارنٕے لَک، I wish all of you luck.